السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقاز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز مۄنٛجہِ آنٛچار۔ مۄنٛجہِ آنٛچارٕچ فرمٲیش چھِ مےٚ پنٛنیو کینٛہو ویورو دِژمٕژ۔ آز کَرٕ بہٕ تِہِنٛز فرمٲیش پوٗرٕ۔ مۄنٛجہِ چھِ مےٚ زٕلنہِ تہٕ پَتہٕ چھِ مےٚ کتراونہِ۔ رَننہٕ باپَتھ ییٚلہِ أسۍ ہاکھ چھِ نِکراوان، تَتھ چھِ أسۍ دٔنۍ کَڑان نٮ۪بَر، مگر ییٚلہِ آنٛچار باپَتھ چھِ نِکراوان، یہِ چھِ ترٛاوان أسۍ دٔنۍ ہٮ۪تھ۔ اگر اَسہِ آنٛچار آسہِ بٲتلَن منٛز بَرُن، تیٚلہِ چھُ پٮ۪وان ضروٗری نِکُے نِکُے نِکراوُن، زٲویُل زٲویُل۔ تہٕ وۄنۍ چھِ أسۍ بَران کَترِوِس بانَس منٛز تہٕ تَتھ منٛز چھِ ویپان یہِ ویوٚٹھ ویوٚٹھ تہِ اَصٕل پٲٹھۍ۔ آنٛچار باپَتھ مۄکلایہِ مےٚ یِم مۄنٛجہِ نِکرٲوِتھ، وۄنۍ کَڑٕ بہٕ یِمَن چھۄکھ ہن۔ وۄنۍ ترٛاوَن بہٕ یہِ واپَس یَتھ ٹوکرِ پٮ۪ٹھ چھٔلِتھ، تِکیٛازِ یہِ گژھِ گۄڈٕ پَشپُن، پوٗرٕ گژھُن خۄشٕک، اَدٕ چھُ اَتھ آنٛچار بَرُن۔ وۄنۍ تھاوَن بہٕ یہِ ٹوکٕر گَنٹَس 2 گَنٹَن تاپَس کُن، یُتھ یَتھ یہِ سورُے آب گژھِ خۄشٕک۔ تَمہِ پَتہٕ ہٮ۪کہٕ بہٕ یَتھ آنٛچار بٔرِتھ۔ مۄنٛجہِ ہاکَس دیُت مےٚ تقریٖباً 2 گٲنٛٹَن تاپھ، یہِ چھُ بالکل خۄشٕک گوٚمُت۔ وۄنۍ ترٛاوَن بہٕ یَتھ ڈُلِس منٛز۔ بسم اللہ الرحمن الرحیم۔ مۄنٛجہِ تہٕ ہاکھ ترٛوو مےٚ ڈُلِس منٛز۔ آنٛچار بَناونٕچ فرمٲیش چھِ اَسہِ پنٛنیو کینٛہو ویٖورو دِژمٕژ، تِہُنٛد ناو ہٮ۪مہٕ بہٕ ٲخرَس پٮ۪ٹھ۔ فِلحال ترٛاوٕ بہٕ وۄنۍ یَتھ مصالہٕ۔ اجوین چھُ مےٚ نیوٗمُت 1 چمچہٕ، تِلہٕ گۄگُل چھُ مےٚ نیوٗمُت 1 چمچہٕ، زیُر چھُ مےٚ نیوٗمُت 1 چمچہٕ، دانہِ وَل چھِ مےٚ اَڑٕ برٛیٚچ کٔرمٕژ، یہِ چھُ مےٚ نیوٗمُت 1 چمچہٕ، کلونجی چھُ مےٚ نیوٗمُت اوٚڑ چمچہٕ۔ کلونجی چھِ آپشنل، یہِ ہیٚکِو تُہۍ سِکِپ تہِ کٔرِتھ۔ یِم مصالہٕ ترٛاوٕ بہٕ وۄنۍ یَتھ ڈُلِس منٛز۔ بیٚیہِ ترٛاوٕ بہٕ ییٚمہِ گرم مصالہٕ منٛز اوٚڑ چمچہٕ۔ مرژٕوانٛگُن ترٛوو مےٚ یَتھ اوٚڑ کاشوٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم نُنَس 2 چمچہٕ تہِ۔ وۄنۍ چھُ مےٚ یہِ رَلاوُن۔ مصالہٕ چھُ یَتھ پوٗرٕ پٲٹھۍ رَلاوُن۔ تہٕ مصالہٕ رَلنہٕ موٗجوٗب چھُ اَتھ مےٚ تھوڑا سا تیٖل تہِ ترٛاوُن، یُتھ اَتھ یہِ مصالہٕ چِپکہِ اَصٕل پٲٹھۍ۔ ڈوٗن کاشوٕ ترٛاوٕ بہٕ یَتھ یہِ تِلہٕ گۄگُل تیٖل۔ اَمہِ سۭتۍ رَلہِ یہِ مصالہٕ یَتھ پوٗرٕ پٲٹھۍ۔ مرژٕوانٛگُن تہٕ نوٗن ہٮ۪کو أسۍ اَتھ پننہِ مِزازٕ مُطٲبِق یہِ ترٛٲوِتھ۔ ٹیوٚٹھ ٹیوٚٹھ آسہِ بَناوُن تہٕ مرژٕوانٛگُن ترٛاوو زیادٕ، تہٕ یِم نہٕ زیادٕ ٹیوٚٹھ آسَن کھٮ۪وان تہٕ تِم ہٮ۪کَن مرژٕوانٛگُن کَمٕے تہِ ترٛٲوِتھ، تہٕ نوٗن تہِ ہٮ۪کو پننہِ مِزاز مُطٲبِق ترٛٲوِتھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ رُہن اوٚڑ کاشوٕ تہِ۔ رُہنَن تہِ رَلاوٕ بہٕ یَتھ پوٗرٕ پٲٹھۍ۔ آنچارَس رَلوو مےٚ اَصٕل پٲٹھۍ یہِ مصالہٕ۔ وۄنۍ چھُ مےٚ بَرُن یہِ وارِ منٛز۔ کَتریوٗ وٲر چھِ مےٚ أنۍمٕژ، یَتھ چھُ مےٚ تیٖل تھوٚمُت دِتھ، تِکیٛازِ کَتریوٗ بانَس منٛز چھِنہٕ خۄشِک بانَس منٛز یہِ آنچار بَرُن ٹھیٖک روزان کینٛہہ، اَتھ چھُ پٮ۪وان گۄڈٕ تیٖل ترٛاوُن۔ بسم اللہ الرحمن الرحیم۔ وارِ چھُ مےٚ تھوڑا ژٮ۪ل تہِ دیُن، تِکیٛازِ آنچارَس چھُ آسان ضروٗری ژٮ۪ل دیُن۔ آنچار بوٚر مےٚ یَتھ وارِ منٛز۔ وۄنۍ ترٛاوٕ بہٕ یَتھ کاشوَس منٛز سِرکہٕ چمچہٕ اکھ زٕ۔ یہِ ترٛاوٕ بہٕ یَتھ أنٛدۍ أنٛدۍ پٮ۪ٹھٕ۔ یہِ آنچار گژھِ بالکل 3 دۄہَن منٛز تیار۔ یُتھُے یہِ تیار گژھِ، بہٕ ہاوٕ تۄہہِ ضروٗر آنچار کیُتھ آسہِ بنیومُت۔ فی الحال چھُ مےٚ وۄنۍ یَتھ ٹھان تھاوُن۔ یَتھ ٹھانَس تہِ چھُ مےٚ تھوٚومُت تیٖل مٔتھِتھ۔ یہِ تھاوٕ بہٕ اَتھ پٮ۪ٹھ دُبہٕ۔ بسم اللہ۔ تہٕ ییٚمہِ پٮ۪ٹھ کَرٕ بہٕ یَتھ کٲم، یَتھ گَنٛڈٕ بہٕ یہِ دٔج۔ کینٛہہ ماجہِ بیٚنہِ چھِ پالتھیٖن گنٛڈان، پالتھیٖن گژھِ نہٕ ہرگِز تہِ گنٛڈُن، سُہ چھُ صحت خٲطرٕ سٮ۪ٹھاہ مُضِر۔ آنچار بناونٕچ فرمٲیش ٲس اَسہِ ہُما بٹ صاحبن دِژمٕژ۔ آز کٔر مےٚ تِہنٛز فرمٲیش پوٗرٕ۔ اگر تۄہہِ سٲنۍ آنچارٕچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایک تہٕ شِیر۔ انشاءاللہ رحمان آیندٕ کرو باقین ویورن ہٕنٛز فرمٲیشہِ تہِ پوٗرٕ۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔